ناظریٖن، تۄہہِ چھا پتہ، سٲنِس شہرِ سرینگرس منٛز چھِ اکھ سۄ ہسٹاریکل مسجد، یتھ نہٕ نٮ۪مازٕے پٔرٕکھ۔ اکھتُے کٔر یہِ سِکھو پننِس دورِ حکوٗمتس منٛز گُدام رٔنٛگۍ استعمال۔ برونٛہہ پکنہٕ برونٛہہ کٔرتو تُہۍ بسم اللہ کٔرِتھ گۄڈٕ سٲنۍ چینل سبسکرائب۔ اتھ مسجد چھُ پتھر مسجد ناو تہٕ یہِ چھےٚ خانقاہ معلیٰ ہس بُتھِ سیوٚد دٔریاو کِس بیٚیِس بٔٹھِس پٮ۪ٹھ مُجٲہِد منزلس متصل واقع۔ یہِ چھےٚ 1623 منٛز مۄغل بادشاہ جہانگیٖرنہِ فیورٹ ملکہ نوٗر جہانہِ بناونہٕ آمٕژ۔ یہِ چھےٚ کٔشیٖرِ منٛز دٔستیاب گرے لائم سٹون سۭتۍ بناونہٕ آمٕژ تہٕ یہِ چھےٚ مۄغل فنِ تعمیٖرٕچ اکھ مٲرۍ منٛز مثال، یۄس وُنیُک تام انٹیکٹ چھےٚ۔ اتھ مشیٖدِ کیازِ پٔرٕکھ نہٕ نٮ۪ماز یا کُنہِ کٲلۍ ما پٔرٕکھ تہِ؟ اتھ مُتعلق چھِ مُختٔلِف رٮ۪وایت۔ غٲلب رٮ۪وایت چھےٚ یہِ زِ نوٗر جہانہِ پرُژھ کٔمۍ تام زِ یہِ مسجد بناونس پٮ۪ٹھ کوتاہ خرچہٕ آوُے ژےٚ؟ تٔمۍ کوٚر پننِس کونٛشہِ کھۄرس کُن اِشارٕ، یتھ لال جوٲہرات جٔرِتھ ٲسۍ۔ اتھ پٮ۪ٹھ دیُت دیٖنی عٲلمو فتوا زِ ملکایہِ کٔر امِچ بے حرمتی، لہذا یی نہٕ اتھ منٛز نٮ۪ماز۔ چنانچہ اتھ منٛز پٔرٕکھ نہٕ نٮ۪ماز۔ البتہ ییٚلہِ 1931 پتہٕ اتھ متصل نیشنل کانفرنسُک ہیڈ کوارٹر بنووُکھ، یتھ مُجٲہِد منزل ونان چھِ، تتھ دورس منٛز آیہِ اتہِ نٮ۪ماز پرنہٕ، مگر پتہٕ گوٚو یہِ سلسلہٕ شیر بکرا تنازٕ موٗجوٗب جلدی بنٛد۔ 1960 پتہٕ تہِ پٔرٕکھ اتہِ باضٲبطہٕ امام صٲبس پتہٕ کنہِ نٮ۪ماز، مگر حالات روٗدۍ نہٕ سازگار تہٕ یہِ سلسلہٕ گوٚو بیٚیہِ بنٛد۔